إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وقال النبي صلى الله عليه وسلم: اشتكت النار إلى ربها فقالت: رب أكل بعضي بعضا، فأذن لها بنفسين، إلى الآخر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. شروعس اندر ٲسِن تمام قسمٕکۍ حمد و ثنا، شکر و سپاس اللہ تعالیٰ ہس کُن، یُس سون مالک اور یُس تمام عبادتن ہُنٛد حقدار چھُ۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلمن کُن، یِمو اللہ تعالیٰ سُنٛد قانون، اللہ تعالیٰ سُنٛد دستور اللہ تعالیٰ سٕنٛدٮ۪ن بندن تام واتنوو، یِمو پنٕنۍ اُمتی پرٛٮ۪تھ خٲرٕ نِش واقف کٔرۍ، یُس خٲر تِمن جنتس تام واتنایہِ، اور پرٛٮ۪تھ شرس متعلق کٔرہکھ رہنمٲیی، تاکہ تِم روزن تمہِ نِش دوٗر، یُس شر تِمن جہنمس نِش دوٗر تھایہِ۔ حمد و ثنا تہٕ درود سلام پتہٕ، اگر اکھ انسان کائناتس پٮ۪ٹھ غور و فکر کرِ، اکھ انسان چھُ کائناتس اندر اللہ تعالیٰ سٕنٛز بے شمار نشانی لبان۔ بے شمار چیٖز چھِ أکِس انسانس نظرِ گژھان، ییٚمہِ سۭتۍ أکِس انسان سٕنٛدِس دِلس اندر، اگر یہِ انسان یِمن نشانین پٮ۪ٹھ غور و فکر کرِ، اللہ تعالیٰ سٕنٛز عظمت بڑِ، اللہ تعالیٰ سُنٛد محبت بڑِ۔ تِموٕے نشانیو اندرٕ چھِ اکھ نشانی، سُہ گوٚو یہِ کہِ یُس أسۍ ؤریس اندر مختلف قسمٕکۍ موسم چھِ وٕچھان، یُس أسۍ مختلف قسمٕکۍ ؤریس اندر تبدیلی چھِ وٕچھان، یہِ تبدیلی گژھٕنۍ، یہِ چھِ رۄب سٕنٛدیو نشانیو منٛز اکھ نشانی۔ اور دین اسلام پرٛٮ۪تھ کُنہِ موسمس متعلق چھِ اَسہِ دین اسلامن رہنمٲیی کٔرمٕژ، مگر یہِ چھِ أکِس انسان سٕنٛز کمزوری، أکِس انسان سُنٛد غلط فہمی، أکِس انسان سٕنٛز غلطی، کہِ مختلف اوقاتن متعلق، مختلف وقتن متعلق یۄس اَسہِ دیٖنِ اسلامن رہنمٲیی کٔر، أسۍ چھِنہٕ سۄ رہنمٲیی زاننٕچ کوٗشِش کران کِہیٖنۍ۔ دیٖنِ اسلامن چھِ اَسہِ رہنمٲیی کٔرمٕژ کہِ ییٚلہِ اذان ہُنٛد وقت آسہِ واتان، اَمہِ ساتہٕ چھو تۄہہِ نٮ۪ماز ادا کرٕنۍ۔ یِتھے کٔنۍ ییٚلہِ رمضانُک وقت واتہِ، اتھ وقتس اندر چھِ دیٖنِ اسلام اَسہِ رہنمٲیی کران کہِ اتھ اندر چھِ روزدٲری تھاوٕنۍ۔ یِتھے کٔنۍ ییٚلہِ حجُک وقت واتہِ، دیٖنِ اسلام چھُ رہنمٲیی کران کہِ یتھ اندر چھُو تۄہہِ حج ادا کرُن، یِمن اللہ تعالیٰ ہن طاقت آسہِ دیُتمُت۔ یِتھے کٔنۍ موسمو اندر، وقتو اندر چھُ اکھ وقت یِوان، یتھ منٛز أسۍ وٕنکیٚن پنٕنۍ زندگی چھِ بسر کران، یتھ أسۍ پننہِ زبٲنۍ اندر ونٛدٕ چھِ ونان۔ اور یتھ موسمس متعلق، یتھ ونٛدس متعلق تہِ چھِ اَسہِ دیٖنِ اسلامن رہنمٲیی کٔرمٕژ۔ یتھ ونٛدس متعلق چھِ دیٖنِ اسلامن اَسہِ رہنمٲیی کٔرمٕژ کہِ کیٛاہ چیٖز پزِ اَسہِ یتھ موسمس اندر کرُن اور کۭژاہ فضیلت چھےٚ یتھ ونٛدس۔ اللہ تعالیٰ ہس کرو أسۍ دعا، اللہ تعالیٰ دِیِن اَسہِ حق وننُک اور حقس پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ اور أزکِس جمعہس اندر کرو أسۍ بیان ییٚتھۍ ونٛدس متعلق کینٛہہ چیٖز۔ الحمدللہ، اکثر لُکن آسہِ یہِ معلوم، مگر ییٚلہِ اکھ انسان یاد چھُ پاوان، یاد پاونہٕ سۭتۍ چھُ أکِس انسانس فٲیدٕ میلان۔ گۄڈٕنیُک چیٖز یُس اَسہِ یتھ ونٛدس متعلق یاد چھُ تھاوُن، سورہ دہر چھُ، اللہ تعالیٰ چھُ سورہ مبارکس منٛز کران بیان، فرماوان چھُ، "یقلب اللہ اللیل والنہار"، اللہ تعالیٰ چھُ تبدیل کران دۄہن تہٕ راتن۔ اللہ تعالیٰ چھُ دۄہ انان اور دۄہ تبدیل گٔژھِتھ چھُ راتھ وجوٗدس منٛز یِوان۔ اور ییٚلہِ راتھ چھِ مُکمل گژھان، امہِ پتہٕ چھُ بیٚیہِ دۄہ، یعنی وجوٗدس اندر یِوان۔ اللہ تعالیٰ چھُ کران بیان اتھ تبدیلی اندر، "ان فی ذلک لعبرۃ لأولی الابصار"۔ اتھ اندر چھِ عبرت، اتھ اندر چھُ سبق تِمن یِم حقیقی چشمہٕ آسن تھاوان، یِم اللہ تعالیٰ سٕنٛدِس اتھ کائناتس پٮ۪ٹھ غور و فکر آسن کران۔ ییٚلہِ اکھ انسان غور و فکر کرِ کہِ یہِ کیٛاہ وجہ چھُ گژھان، دۄہ چھُ یِوان، امہِ پتہٕ چھِ راتھ یِوان، اور راتھ چھِ مۄکلان، امہِ پتہٕ چھِ دۄہل یِوان۔ یِتھے کٔنۍ رٮ۪تہٕ کالس اندر چھُس بہٕ واریاہ زیادٕ گرمی محسوٗس کران۔ رٮ۪تہٕ کالس اندر تہِ چھُ سُے آفتاب کھژان، سُے زوٗن کھژان، مگر ونٛدس اندر کیٛازِ چھُس بہٕ واریاہ زیادٕ سردی شدت محسوٗس کران؟ واریاہ زیادٕ سختی کیٛازِ چھِ مےٚ ونٛدس اندر ییٚلہِ سردی سۭتۍ یِوان؟ اکھ انسان کرِ غور فکر، اکھ انسان بیٚہہِ، امہِ پتہٕ کرِ اتھ غور فکر، اتھ دۄہ یِنس منٛز اور راتھ یِنس منٛز، اور یہِ کرِ أکِس انسانس تیار۔ امہِ سۭتۍ گژھِ أکِس انسانس اللہ تعالیٰ سٕنٛز عظمت حٲصِل۔ اور ییٚلہِ أکِس انسانس اللہ تعالیٰ سٕنٛز عظمت حٲصِل گژھِ، انسان گژھِ پتہٕ اتھ چیٖزس پٮ۪ٹھ تیار کہِ عبادتُک مستحق چھُ صرف حضرت اللہ۔ عبادت شوٗبہِ صرف اللہ تعالیٰ ہس، یُس کائناتس اندر یِم سارے تبدیلی چھُ کران۔ گۄڈٕنیُک سبق یُس اَسہِ یاد چھُ پاوُن، سُہ گوٚو یِمن چیٖزن، رۄب سٕنٛدِس اتھ مخلوٗقس، اتھ پٮ۪ٹھ چھُ غور و فکر کرُن۔ راتھ یِنس، دۄہ یِنس پٮ۪ٹھ، اتھ پٮ۪ٹھ چھُ غور و فکر کرٕنۍ، اور اتھ پٮ۪ٹھ غور و فکر کرُن، یہِ تہِ چھُ أکِس انسانس خٲطرٕ عبادت۔ گوٚو اکھ گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز، سُہ گوٚو یہِ چیٖز، أکِس اِنسانَس چھُ وٕچھُن کہِ یہِ کیٛاہ وجہ چھُ دُنیاہَس اندر چھُ گرمی یِوان، یہِ کیٛاہ وجہ چھُ دُنیاہَس اندر چھِ سردی یِوان۔ اما اَتھ پٔتۍ کِنۍ کیٛاہ چھُ حقیٖقی وجہ؟ اَتھ پٔتۍ کِنۍ کُس چھُ اصل وجہ کہِ اَسہِ چھُ پٮ۪وان بعض اوقات گرمی ہُنٛد سامنہٕ کرُن اور بعض اوقات چھُ پٮ۪وان سردی ہُنٛد سامنہٕ کرُن؟ اَتھ کیٛاہ چھُ وجہ پٔتۍ کِنۍ؟ چونکہ ساینسی علوم چھِ ونان، ظاہری علوم اعتبار کہِ زمین چھِ آفتابس أنٛدۍ أنٛدۍ نژان اور یُس حصہٕ آفتابس قریب گژھِ، تتھ حصس چھِ آسان گرمی، اور یُس حصہٕ آفتابس دوٗر گژھِ، تتھ حصس چھِ آسان سردی۔ چونکہ یہِ چھُ ظاہری علم ساینسُک، یہِ ہیٚکہِ صحیح تہِ ٲسِتھ اور یہِ ہیٚکہِ غلط تہِ ٲسِتھ۔ یِتھے کٔنۍ باقٕے چیٖز یِم دُنیاہَس اندر چھِ گژھان، ساینس چھُ تتھ پنٕنۍ وجوہات کران بیان، مگر اصل وجہ چھُ یہِ کہِ أکِس انسانس خٲطرٕ چھِ اللہ تعالیٰ سٕنٛز نشٲنی، تاکہ أمِس گژھِ اللہ تعالیٰ سُنٛد خوف حٲصِل، أمِس گژھِ اللہ تعالیٰ سُنٛد ڈر اور یہِ گژھِ اللہ تعالیٰ ہس برونٛٹھ کنہِ سرو سجود کرنہٕ خٲطرٕ تیار۔ اور یہِ سردی، یہِ گرمی، اتھ کیٛاہ چھُ اصل وجہ؟ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ أکِس مُسلمانس اگر ساینس کینٛہہ تہِ آسہِ ونان، مگر ییٚلہِ أمِس برونٛہہ کُن آسہِ واتان فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ آسہِ ونان کہِ فرمان رسول اللہ صلی اللہ علیہ وسلم، آمنا صدقنا، اور یہِ آسہِ بلا کانٛہہ، یعنی بہانہٕ بنٲیِتھ یہِ آسہِ قبول کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اشتکت النار الی ربها، فرمووُکھ جہنمن کٔر شکایت اللہ تعالیٰ سٕنٛدِ دربار۔ جہنمن کٔر شکایت اللہ تعالیٰ سٕنٛدِ دربار۔ امہِ پتہٕ کوٚرُن بیان، رب اکل بعضی بعضا، اے ربا، یعنی جہنم چھُ ربس کران بیان کہ میون اکھ حصہٕ چھُ بیٚکِس حصس ہٮ۪وان کھیوٚن اور بیٛاکھ حصہٕ چھُ بیٚکِس حصس ہٮ۪وان کھیوٚن۔ اور مسلمانو، تُہۍ وٕچھِو، یُس جہنم اکھ حصہٕ آسہِ بیٚکِس حصس ہٮ۪وان کھیوٚن، اتھ جہنمس منٛز کۭژاہ زیادٕ شدت آسہِ اور یہِ جہنم کوٗتاہ زیادٕ سخت آسہِ، یُس اکھ آسہِ أکِس حصس کھٮ۪وان، بیٛاکھ بیٚکِس حصس۔ اور یِہے شکایت چھُ یہِ اللہ تعالیٰ ہس برونٛہہ کَنہِ کران۔ اور اللہ تعالیٰ چھُ أمِس بیان کران، فأذن لها بنفسين، اللہ تعالیٰ چھُ أمِس زٕ شاہ ترٛاونُک اجازت دِوان۔ جہنمس چھُ زٕ شاہ ترٛاونُک اجازت میلان۔ اور اکھ شاہ ییٚلہِ جہنم چھُ ترٛاوان، دُنیاہس اندر چھِ واریاہ زیادٕ گرمی آسان۔ اور بیٛاکھ شاہ ییٚلہِ جہنم چھُ ترٛاوان، دُنیاہس اندر چھِ واریاہ زیادٕ سردی آسان، یتھ اندر أسۍ وٕنکیٚن زندگی بسر چھِ کران۔ یہِ چھُنہٕ کانٛہہ ساینسی وجہ ہوت کینٛہہ، بلکہِ یہِ چھُ اصل وجہ۔ جہنم چھُ دُنیاہس کُن شاہ ترٛاوان۔ یہِ چھُ جہنم کیو عذابہٕ سۭتۍ یِوان دُنیاہس منٛز یہِ سردی لبنہٕ۔ اور اتھ پٮ۪ٹھ چھُ أکِس انسانس غور و فکر کرُن کہِ یہِ اصل وجہ یُس دُنیاہس منٛز سردی ہُنٛد چھُ، اتھ پٔتۍ کِنۍ چھُ جہنم۔ گرمی یۄس دُنیاہس اندر چھِ واریاہ زیادٕ آسان، اتھ پٔتۍ کِنۍ چھُ جہنم۔ گوٚو، یہِ چھُ یتھ ونٛدس اندر اسہِ سبق حٲصِل کرُن۔ اور امہِ پتہٕ چھُ أکِس انسانس یاد تھاوُن، سُہ گوٚو یہِ کہِ ونٛدس اندر پنُن پان بچاونہٕ خٲطرٕ چھِ أسۍ واریاہ چیٖزن ہُنٛد اہتمام کران۔ أسۍ چھِ ونان کہِ اسہِ گٔژھ نہٕ یہِ سردی محسوٗس گژھٕنۍ کِہیٖنۍ۔ امہِ پتہٕ چھِ أسۍ مختلف تِمن چیٖزن ہُنٛد اہتمام کران، یِمو سۭتۍ أسۍ گرمی محسوٗس گژھِ۔ اور أسۍ چھِ پنُن پان یژھان امہِ سردی نِش بچاوُن۔ مگر حقیٖقی سبق چھُ اسہِ حٲصِل کرُن کہِ یِتھ کٔنۍ أسۍ امہِ سردی نِش چھِ پنُن پان بچاوان، یِتھ کٔنۍ أسۍ یژھان چھِ کہِ أسۍ گٔژھۍ امہِ سردی نِش محفوٗظ روزٕنۍ، امہِ کھۄتہٕ زیادٕ چھُ اسہِ پٮ۪ٹھ حق، امہِ کھۄتہٕ زیادٕ کوٗشِش چھِ اسہِ یہِ کرٕنۍ کہِ یُس اسہِ سردی ہُنٛد یہِ سبب چھُ جہنم، تمہِ نِش گژھِ اسہِ اصل پنُن پان بچاوُن۔ پنُن پان، اکھ انسان گوٚژھ بیدار گژھُن، یتھ متعلق قرآن مجیدن کوٚر بیان، قوا انفسکم و اہلیکم نارا۔ اکھ بچٲیِو پنُن پان اور بیٚیہِ بچٲیِو پنُن اہل و عیال جہنم کہِ نارٕ نِش۔ اکھ گریُک ذمہٕ دار، یہِ چھُ واریاہ زیادٕ خیال دُنیٲیی اعتبار پننٮ۪ن گرِکٮ۪ن تھاوان، پننٮ۪ن بچن ہُنٛد اہتمام کران، اور اللہ تعالیٰ دِیہِ أمِس اتھ پٮ۪ٹھ تہِ عظیٖم نیکی۔ مگر امہِ کھۄتہٕ زیادٕ خیال چھُ أکِس گرِکِس ذمہٕ دارس تھاوُن کہِ ساروی کھۄتہٕ زیادٕ گوٚژھُس بہٕ کوٗشِش کرُن پنُن عیال جہنم کہِ نارٕ نِش بچاوُن۔ یِم گژھن جہنم کہِ امہِ نارٕ نِش محفوٗظ روزٕنۍ۔ اور عالمِ دین چھُ اکھ کران بیان، فرماوان چھُ، اگر کانٛہہ انسان پننہِ گرِ چھُ صُبحٲے نیران، پننہِ گرِ چھُ کُنہِ ساتہٕ نیران، امہِ پتہٕ چھُ أمِس کانٛہہ ونان کہِ اللہ تعالیٰ بچٲیِن، چٲنِس گرس چھُ نعوذ باللہ نار، اللہ تعالیٰ بچٲیِن۔ امہِ پتہٕ وٕچھِو تُہۍ أمِس انسان سٕنٛز کۄس کیفیت آسہِ۔ أمۍ سٕنٛدٮ۪ن چشمن گژھِ امے ساتہٕ اوٚش جٲری کہِ یۄس مےٚ یہِ دُنیاہس اندر یہِ کمٲومٕژ ٲس یہِ دولت، اور یُس مےٚ یہِ پنُن عیال اوس، سُہ چھُ وٕنکٮ۪ن مُصیبتس اندر مُبتلا۔ اور تُہۍ وٕچھِو، یہِ کۭژاہ زیادٕ کوٗشِش کرِ کہِ بہٕ گوٚژھُس پنُن گرٕ بچاوُن، بہٕ گوٚژھُس پنُن اہل و عیال بچاوُن امہِ عذاب نِش، امہِ نارٕ نِش۔ امہِ کھۄتہٕ چھُ أکِس انسانس یہِ یاد کرُن، اللہ تعالیٰ چھُ کران بیان، پنُن پان بچاو، پنُن اہل و عیال بچاو نارِ جہنم نِش۔ ییٚلہِ ژٕ دُنیٲیی آلو بوزنہٕ پتہٕ، ییٚلہِ ژٕ دُنیٲیی نار بوزنہٕ پتہٕ یوٗتاہ زیادٕ بیدار گژھکھ، یوٗتاہ زیادٕ تڑپ گژھی ژےٚ حٲصِل، بہٕ گوٚژھُس پنُن عیال، پنُن گرٕ بچاوُن، تیٚلہِ کۭژاہ تڑپ گوٚژھُکھ ژٕ تھاوُن کہِ بہٕ گوٚژھُس پنُن عیال بچاوُن جہنم کہِ نارٕ نِش؟ تیٚلہِ کوٗتاہ زیادٕ بیدار گوٚژھُکھ ژٕ گژھُن اور زیادٕ کھڑا گژھُن کہِ عیال بچاوہن بہٕ جہنم کہِ نارٕ نِش؟ گوٚو، ونٛدس اندر چھُ اہم سبق یہِ۔ ونٛدس اندر چھُنہٕ اَسہِ خٲلی دُنیٲیی اعتبار تِمن چیٖزن ہُنٛد اہتمام کرُن کہِ أسۍ بچاوو پنُن پان سردی نِش۔ اتھ سۭتۍ سۭتۍ چھُ أکِس انسانس یاد تھاوُن کہِ اتھ سردی ہُنٛد اصل سبب چھُ جہنم۔ امہِ جہنم نِش بچاوہا بہٕ پنُن پان۔ امہِ جہنم نِش بچاوہا بہٕ پنُن پان۔ امہِ خٲطرٕ چھِ أکِس انسانس عملِ صالح کرٕنۍ۔ امہِ خٲطرٕ چھِ أکِس انسانس نیک عمل کرنہِ۔ اور عملِ صالح کتھ چھِ ونان؟ بعض اوقات چھُ کانٛہہ انسان، یہِ چھُ کانٛہہ عمل کران، امہِ پتہٕ چھُ یہِ پننہِ پانے اتھ ناو تھاوان، یہِ گٔے عملِ صالح۔ أمِس چھُ کانٛہہ نفر ونان، دپان چھُس، فلٲنۍ عمل چھِ عملِ صالح۔ کیٛاہ کانٛہہ عمل بنہِ کٲنٛسہِ ہٕنٛدِ وننہٕ سۭتۍ عملِ صالح؟ نہ، عملِ صالح گٔے سۄے عمل، یۄس عمل ہٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چاہے اکھ انسان ذکر کرِ، أمِس چھےٚ سۄے ذکر کرٕنۍ، یۄس ہیٚچھنٲو رسول اللہ صلی اللہ علیہ وسلم۔ چاہے کانٛہہ انسان نماز پرِ، أمِس چھِ تِتھے کٔنۍ نماز پرٕنۍ، یِتھ کٔنۍ ہیٚچھنٲو رسول اللہ صلی اللہ علیہ وسلم۔ چاہے کانٛہہ انسان کانٛہہ تہِ عبادت کرِ، اتھ عبادتس برونٛٹھ کنہِ چھُ أمِس اسوہ حسنہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رب سٕنٛدیو فرمان بردٲریو منٛز یۄس ساروی کھۄتہٕ عظیٖم فرمان بردٲری چھےٚ، سُہ گوٚو اللہ تعالیٰ سُنٛد توحیٖد اختیار کرُن، اللہ تعالیٰ سٕنٛز وحدانیت اقرار کرٕنۍ۔ اور یہِ چھےٚ رب سٕنٛدیو فرمان بردٲریو منٛز ساروی کھۄتہٕ ٹاپٕچ فرمان بردٲری۔ اور رب سٕنٛدیو نافرمانیو منٛز ساروی کھۄتہٕ خطرناک نافرمٲنی، سُہ گوٚو اگر اکھ انسان شرکس اندر آسہِ مبتلا گوٚمُت، اگر اکھ انسان بدعتن اندر آسہِ مبتلا گوٚمُت، یِم چھِ رب سٕنٛدیو نافرمانیو منٛز بجہِ نافرمٲنی۔ گوٚو أکِس انسانس چھُ فرمان بردٲرین کُن پنُن پان لاگُن اور نافرمانیو نِش چھُ أمِس پنُن پان بچاوُن۔ اور شرکس متعلق چھُ اللہ تعالیٰ کران قرآن مجیدس اندر اعلان، "ان اللہ لا یغفر ان یشرک بہ شیئا۔" اللہ تعالیٰ کرِ نہٕ زٕہٕنۍ تہِ مغفرت تٔمِس نفرس یُس ذرس برابر اللہ تعالیٰ شریک ٹھہرایہِ، یُس ذرس برابر اللہ تعالیٰ سۭتۍ آسہِ شرکو ٹھہراوان، أمِس کرِ نہٕ اللہ تعالیٰ زٕہٕنۍ مغفرت اگر یہِ شخص أتھۍ شرکس پٮ۪ٹھ گُزریو۔ حدیثن اندر چھُ آمُت بیان کرنہٕ کہِ بنی اسرائیلس منٛز اوس اکھ شخص یا زٕ شخص ٲسۍ بنی اسرائیلس منٛز، یِم ٲسۍ اکہِ علاقہٕ کِنۍ پکان اور أکِس جایہِ اوس اکھ رُکاوٹ، اتٮ۪ن ٲسۍ لوٗکھ رُکاوان اور پرٛٮ۪تھ کٲنٛسہِ ٲسۍ مُطالبہٕ کران کہِ کینٛہہ نتہٕ کینٛہہ چھُے ژےٚ۔ اتٮ۪ن اوس اکھ بُزرگہٕ سُنٛد اکھ، یعنی، استان وغیرہ آمُت بناونہٕ کہِ ییٚتٮ۪ن چھُے ژےٚ ضروٗر کینٛہہ نتہٕ کینٛہہ أمۍ سٕنٛدِ خٲطرٕ نذران ترٛاوُن۔ گۄڈٕنیُک شخص ییٚلہِ ووت، أمۍ کوٚر بیان، مےٚ چھُنہٕ کِہیٖنۍ۔ أمِس کوٚرُکھ بیان، نہ، ضروٗری چھُے ژےٚ کینٛہہ نتہٕ کینٛہہ ترٛاوُن۔ أمۍ رٔٹ اکھ مٔچھ ہواہَس منٛز، اَمہِ پتہٕ کٔرٕن یِہوٚے أمۍ سٕنٛدِ خٲطرٕ قۄربان۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، جہنمس منٛز دزِ ہمیشہِ ہمیشہِ خٲطرٕ۔ یعنی اکھ مٔچھ رۄبس بغٲر بیٚیہِ سٕنٛدِ خٲطرٕ قۄربان۔ بیٛاکھ شخص ییٚلہِ آو، أمِس تہِ کوٚرُکھ یِہوٚے بیان۔ أمۍ کوٚرُکھ بیان، بہٕ چھُس نہٕ اللہ تعالیٰ ہس، یعنی یِم تہِ عبادتہٕ چھےٚ، یِم چھُس نہٕ بہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ کُن صرف کران کِہیٖنۍ۔ اَمہِ پتہٕ آو أمِس واریاہ زیادٕ عذاب کرنہٕ، یہِ آو مارنہٕ، مگر ہمیشہِ خٲطرٕ فرموو رسول صلی اللہ علیہ وسلمو، ہمیشہِ خٲطرٕ گژھِ جنتس منٛز داخل۔ یہِ گوٚو معموٗلی اکھ چیٖز یُس انسان اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کرِ صرف۔ اور یِم وۄنۍ اَمہِ کھۄتہٕ بٔڑۍ چیٖز آسن، تِمن مُتعلق پزِ اَسہِ پانے سونٛچُن۔ گوٚو أکِس انسانس چھُ پنُن پان بچاوُن اَمہِ جہنم کہِ نارٕ نِش۔ اور یِتھے کٔنۍ چھُ أکِس انسانس یاد تھاوُن کہِ یہِ سلفن اندر یُتھُے ونٛدُک موسم اوس یِوان، یُتھُے سلف ٲسۍ ونٛدٕ کِس موسمس لبان، تِم ٲسۍ کران بیان، "مرحبا للشتاء"، یعنی ونٛدس ٲسۍ تِم مُخٲطِب گژھان کہِ اے ونٛدٕ، أسۍ چھِ ژےٚ ویلکم کران، أسۍ چھِ ژےٚ پننٮ۪ن زندگین منٛز پننِس، یعنی ژےٚ منٛز زندگی بسر خٲطرٕ خۄش آمدید کران۔ تتھ برعکس وٕچھِو، اکھ انسان کیٛاہ چھُ ییٚلہِ ونٛدٕ یِوان، امہِ پتہٕ کیٛاہ چھُ یِوان۔ اور امہِ پتہٕ ٲسۍ سلف کران بیان، "كان يقال إذا جاء الشتاء"، ییٚلہِ سلفن ہٕنٛدِس، صحابن ہٕنٛدِس دورس منٛز اوس ونٛدٕ یِوان، امہِ پتہٕ ٲسۍ یِم کران کہِ یُس یہِ ونٛدٕ چھُ، اتھ ٲسۍ یِم ویلکم کران۔ کیٛازِ ٲسۍ کران ویلکم؟ دپان ٲسۍ، یتھ ونٛدس اندر چھےٚ طویل رات آسان۔ رٮ۪تہٕ کٲلِس منٛز چھُ بعض اوقات کانٛہہ انسان شکایت کران کہِ بہٕ چھُس نہٕ برابر نِندٕر ہٮ۪کان کٔرِتھ کِہیٖنۍ، مگر ونٛدس اندر چھِ طویل رات آسان۔ امہِ پتہٕ ٲسۍ یِم رات آباد کران تہجد پرنہٕ سۭتۍ۔ اللہ تعالیٰ سٕنٛدِس کلامس تلاوت کران کران ٲسۍ سٲنۍ اسلاف یِمن راتن سجاوان، یِم راتہٕ خوٗبصوٗرت بناوان۔ ییٚلہِ أسۍ پنٕنۍ جوان وٕچھو، پنُن پان وٕچھو، أسۍ تہِ چھِ یِم راتہٕ سجاوان، مگر اللہ تعالیٰ سٕنٛز نافرمٲنی سۭتۍ۔ أسۍ چھِ شامن موبایل کران اکھ انسان شروع، 3-3 گھنٹن چھُ یہِ بعض اوقات آسان راتس موبایل چلاوان۔ 4-4 گھنٹن چھُ اکھ جوان آسان موبایل چلاوان، اور یُس گریُک ذمہٕ دار چھُ، یہِ چھُنہٕ أمِس بچس ہٮ۪کان یہِ تہِ ؤنِتھ کہِ ژٕ کیٛاہ چھُکھ ییٖتِس کالس موبایلس کران۔ اور أکِس گرِکِس ذمہٕ دارس پزِ یاد تھاوُن، اگر یہِ خبر کۭژاہ آسہِ پانہٕ عمل کران، تہجدُک آسہِ اہتمام کران، صدقاتُک خیراتُک آسہِ اہتمام کران، مگر پننِس عیالس آسہِ نہٕ زٕہٕنۍ ونان اتھ خٲرس کُن دعوت دِوان، پننِس عیالس آسہِ نہٕ زٕہٕنۍ رُکاوان بُرٲیی نِش۔ أمِس انسانس آسہِ بذاتِ خود جنتس گژھُن، مگر یہِ عیال نِیہِ أمِس پانس سۭتۍ جہنمس منٛز۔ یہِ عیال نِیہِ أمِس پانس سۭتۍ جہنمس منٛز، اگر نہٕ أمۍ عیالس آسہِ دُنیاہس منٛز تلقین کٔرمٕژ، اگر نہٕ أمۍ عیالس آسہِ نصیحت کٔرمٕژ، پتہٕ تِم ماننا یا نہ ماننا، مگر پننہِ طرفہٕ گٔژھ آسٕنۍ أمۍ نصیحت تِمن کٔرمٕژ۔ اسلاف ٲسۍ راتہٕ آباد کران تہجد پرنہٕ سۭتۍ، رۄب سٕنٛدِس قرآنس تلاوت کرنہٕ سۭتۍ۔ اور امہِ پتہٕ ٲسۍ بیان کران، ونٛدس اندر چھِ مختصر دۄہ آسان، واریاہ لۄکٕٹۍ دۄہ چھِ ونٛدس اندر آسان۔ امہِ پتہٕ ٲسۍ یِم ونٛدٕکۍ دۄہ آباد کران روزدٔری پوٗرٕ کرنہٕ سۭتۍ۔ یِمن ونٛدٕ کٮ۪ن دۄہن، ونٛدٕ کٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن دۄہن ٲسۍ یِم اسلاف روزدٔری تھاوان۔ أسۍ تہِ وٕچھو پننِس پانس کہِ أسۍ کۭتیاہ چھِ ونٛدٕ کٮ۪ن راتن یا ونٛدٕ کٮ۪ن دۄہن اللہ تعالیٰ سٕنٛز فرمان بردٲری کران۔ گوٚو، یہِ گوٚو اسلافن ہُنٛد اوس یہِ طریٖقہٕ کہِ ییٚلہِ ونٛدٕ اوس یِوان، کہِ ونٛدس کِتھ کٔنۍ ٲسۍ تِم ویلکم، خۄش آمدید کران۔ امہِ پتہٕ کِتھ کٔنۍ ٲسۍ تِم اللہ تعالیٰ سٕنٛز زیادٕ زیادٕ فرمان بردٲری یتھ ونٛدس اندر کران۔ اور امہِ پتہٕ بیٛاکھ چیٖز، ییٚمیُک أکِس انسانس غور چھُ کرُن اور امہِ پتہٕ چھُ أمِس وٕچھُن کہِ بہٕ کم الفاظ چھُ یِم پننہِ زبٲنۍ ادا کران۔ یُتھُے بعض اوقات دُنیاہس اندر کانٛہہ چیٖز چھُ گژھان، یُس نہٕ انسانس طبیعتس ویان چھُ کِہیٖنۍ، امہِ پتہٕ چھُ اکھ انسان یکدم اتھ چیٖزس مخالفت کران۔ یُتھُے گرمی چھِ زیادٕ یِوان، اکھ انسان چھُ اتھ گرمی آسان بُرٕ بلہٕ ونان۔ یُتھُے سردی چھِ زیادٕ یِوان، اکھ انسان چھُ پنٕنۍ زبان تھٔکراوان دۄہس، امہِ پتہٕ چھُ آسان یتھ ونٛدس بُرٕ بلہٕ ونان۔ یہِ اسہِ سارنٕے چھےٚ معلوٗم۔ أکِس انسانس چھُ یاد تھاوُن، اللہ تعالیٰ چھُ قرآنِ مجیدس اندر کران بیان، فرماوان چھِ، "عسى أن تكرهوا شيئا وهو خير لكم۔" بعض اوقات چھُو تۄہہِ کانٛہہ چیٖز ناپسند آسان، تُہۍ چھِو ونان کہِ یہِ چیٖز کیازِ گوٚو زندگی اندر اسہِ سۭتۍ، یہِ حادثہٕ کیازِ گوٚو زندگی اندر اسہِ سۭتۍ، اور یہِ واقعہ کیازِ گوٚو اسہِ سۭتۍ زندگی اندر، تُہۍ چھِو ناپسند اتھ کران۔ مگر اللہ تعالیٰ کران بیان، اتھ منٛز چھُ تُہنٛدِ خٲطرٕ خٲر آسان، اتھ منٛز چھُ تُہنٛدِ خٲطرٕ رٕژر آسان۔ اور امہِ پتہٕ چھُ اللہ تعالیٰ کران بیان، "وعسى أن تحبوا شيئا"، بعض اوقات چھُو تۄہہِ کانٛہہ چیٖز، یہِ چھُو تۄہہِ پسند آسان، اتھ چھُو تۄہہِ زندگی اندر خٲر مقدم کران، مگر اللہ تعالیٰ کران بیان، "وهو شر لكم"، اتھ منٛز چھُ تُہنٛدِ خٲطرٕ شر آسان، اتھ منٛز چھُنہٕ تُہنٛدِ خٲطرٕ خٲر آسان کینٛہہ۔ "والله يعلم وأنتم لا تعلمون"۔ دپان اللہ تعالیٰ کران بیان، بہٕ چھُس زانان، تُہۍ چھِو نہٕ زانان کِہیٖنۍ۔ گوٚو أکِس انسانس پزِ پنُن پان تیار کرُن، یِم تہِ موسم دُنیاہس اندر یِن، یُس تہِ چیٖز اللہ تعالیٰ مےٚ وٕچھنایہِ، تتھ اندر آسہِ ضروٗر میانہِ خٲطرٕ خٲر، تتھ منٛز آسہِ ضروٗر میانہِ خٲطرٕ رۄبن رٕژر تھوٚومُت، نہ کہِ اکھ انسان آسہِ پننہِ زبٲنۍ بُرٕ بلہٕ ونان۔ اور أکِس حدیث قدسیس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، حدیث قدسی چھِ تتھ حدیثس ونان، یتھ روایت کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، اور امہِ پتہٕ کرِ بیان اللہ تعالیٰ چھُ یِتھ کٔنۍ بیان کران۔ اور حدیث منٛز فرمو کہِ اللہ تعالیٰ چھُ کران بیان، "يؤذيني ابن آدم"، کہِ آدم سُنٛد اولاد چھُ مےٚ واریاہ زیادٕ تکلیف واتناوان۔ پننِس پانس کرو أسۍ محاسبہٕ کہِ أسۍ ما چھِ امہِ قٕسمٕکۍ الفاظ پننہِ زبٲنۍ بعض اوقات کڑان۔ أسۍ تہِ ما چھِ بعض اوقات اتھ چیٖزس اندر ملوث کہِ سانہِ سۭتۍ چھُ اللہ تعالیٰ ہس تکلیف واتان۔ امہِ پتہٕ چھُ کران بیان کہِ یُس "يسب الدهر"، ییٚلہِ اکھ انسان زمانس چھُ بُرٕ بلہٕ ونان، ییٚلہِ زمانس اندر دُنیاہس منٛز تبدیلی چھِ یِوان، انسان چھُ اتھ تبدیلی آسان بُرٕ ونان۔ دُنیاہس منٛز چھُ کانٛہہ حادثہٕ رونما یِوان، گرس اندر چھُ کانٛہہ انتقال کران، امہِ پتہٕ چھِ گرٕکۍ کینٛہہ افراد، یِم چھِ اللہ تعالیٰ ہس متعلق بُرٕ ونان، یِم چھِ تِم کلمات ونان، بعض اوقات چھِ تِم کلمات کفریہ کلمات آسان۔ انسان ہیٚکہِ تِمو کلماتو سۭتۍ اسلام ترٲوِتھ، اسلام نِش باہر گٔژھِتھ۔ یِتھے کٔنۍ چھُ اکھ انسان یتھ ونٛدس متعلق تبصُرٕ چھُ آسان کران، اللہ تعالیٰ سٕنٛدِ یتھ تبدیلی پٮ۪ٹھ چھُنہٕ یہِ راضی آسان۔ یہِ چھُ ونان، نعوذ باللہ، نعوذ باللہ، شاید چھُنہٕ اللہ تعالیٰ ہس یہِ تگان کِہیٖنۍ۔ امہِ پتہٕ چھُ یہِ پنٕنۍ تبصُرٕ اتھ متعلق بُرٕ آسان ونان۔ گوٚو مسلمانو، عظیٖم سبق چھُ اَسہِ حٲصِل کرُن۔ چاہے یُس تہِ موسم آسہِ یِوان سانہِ زندگی اندر، أسۍ آسو یی پننہِ جایہِ ارادٕ کران، اللہ تعالیٰ ہن چھُ اتھ منٛز سانہِ خٲطرٕ خٲر تھوٚومُت۔ اللہ تعالیٰ ہن آسہِ اتھ منٛز سانہِ خٲطرٕ ضروٗر رٕژر تھوٚومُت، چاہے سانہِ عقلہِ منٛز سمجھ یِیہِ یا مہ یِیہِ۔ گوٚو اکھ انسان، أمِس چھُ پنٕنۍ زبان رُکاوٕنۍ، أمِس چھُ پنُن پان بچاوُن کہِ یہِ گوٚژھ نہٕ یتھ زمانس، یہِ گوٚژھ نہٕ رۄب سٕنٛدٮ۪ن یِمن تبدیٖلین بُرٕ بل ونُن۔ یہِ چھُ اکھ عظیٖم سبق یُس أکِس انسانس حٲصِل پزِ کرُن یِمن ونٛدٕ کٮ۪ن دۄہن اندر۔ اور یِتھے کٔنۍ بیٛاکھ چیٖز یُس أکِس انسانس پزِ ہیٚچھُن، سُہ گوٚو یہِ کہِ یِتھ کٔنۍ اَسہِ معلوٗم چھُ کہِ جہنمس اندر چھُ اکھ عذاب، یعنی یُس گرمی ہُنٛد عذاب آسہِ، جہنمُک عذاب، نارُک عذاب، یِتھے کٔنۍ آسہِ جہنمس اندر اکھ وادی یتھ منٛز واریاہ زیادٕ سردی آسہِ، یتھ منٛز اللہ تعالیٰ جہنمین عذاب دِیہِ سردی سۭتۍ۔ اور اللہ تعالیٰ چھُ قرآن مجیدس اندر کران بیان، لا يرون فيها شمسا ولا زمهريرا۔ یُتھُے جنتی جنتس اندر گژھن داخل، اللہ تعالیٰ ہس کرو أسۍ دعا، اللہ تعالیٰ کٔرِن اَسہِ تہِ جنتس اندر داخل۔ یِم سانیو گرو اندر چھِ گُزریمٕتۍ اموات، اللہ تعالیٰ کٔرِن تِمن تہِ جنتس اندر داخل۔ اگر کانٛہہ سہو آسہِ تِمن گوٚمُت، اللہ تعالیٰ کٔرِن تِمن مغفرت عطا۔ اللہ تعالیٰ کٔرِن تِمن مغفرت۔ اور جنتین متعلق چھُ اللہ تعالیٰ کران بیان، لا يرون فيها شمسا ولا زمهريرا۔ جنتین آسہِ نہٕ تتہِ زیادٕ، یعنی گرمی ہٕنٛز شدت، اور نہ آسہِ تتہِ زیادٕ سردی ہٕنٛز شدت۔ نہ وٕچھن تِم زیادٕ گرمی اور نہ وٕچھن تِم زیادٕ سردی۔ اور امیُک مطلب توٚر سمجھ کہِ جہنمس اندر آسن یِم دۄنوَے عذاب۔ گرمی ہُنٛد عذاب تہِ آسہِ تتہِ اور سردی ہُنٛد عذاب تہِ آسہِ تتہِ۔ اکھ انسان ییٚلہِ ونٛدس اندر یہِ سردی چھُ وٕچھان، انسانس پزِ اللہ تعالیٰ ہس دعا کرُن۔ انسانس پزِ یکدم اللہ تعالیٰ ہس برونٛٹھ کنہِ دعا کرُن، عاجزی سان، انکساری سان، کہِ اللہ تعالیٰ ہس منٛگُن پناہ امہِ جہنم کہِ نارٕ نِش، امہِ جہنم کیو عذابو نِش۔ اور أکِس حدیث مبارکس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، ییٚلہِ اکھ بندٕ چھُ اللہ تعالیٰ ہس ترٛیٚیہِ لٹہِ منٛگان پناہ جہنم کہِ نارٕ نِش، یہِ جہنمٕے چھُ پتہٕ اللہ تعالیٰ ہس کران بیان کہِ یہِ بندٕ بچاوُن جہنم کہِ نارٕ نِش۔ ییٚلہِ اکھ انسان چھُ ترٛیٚیہِ لٹہِ اللہ تعالیٰ ہس منٛگان جنت، ییٚلہِ اکھ انسان چھُ ونان، اللهم إني أسألك الجنة، اے ربا، بہٕ چھُسے سوال کران، مےٚ کر جنت الفردوس عطا۔ ییٚلہِ اکھ انسان ترٛیٚیہِ لٹہِ چھُ یِہوٚے دعا منٛگان، جنت چھُ اللہ تعالیٰ ہس منٛگان کہِ اے ربا، یہِ شخص، یہِ نفر، یہِ کرُن جنتس اندر داخل۔ گوٚو، أکِس انسانس پزِ اکثر دعا کرُن۔ یتھ ونٛدس اندر اکھ انسان منٛگہِ دعا کہِ اللہ تعالیٰ گوٚژھ بچاوُن اَسہِ جہنم کہِ نارٕ نِش۔ اللہ تعالیٰ ہس کرو أسۍ دعا، اللہ تعالیٰ بچٲیِن اَسہِ تہِ جہنم کہِ نارٕ نِش۔ اور یِتھے کٔنۍ أکِس انسانس ییٚمہِ چیٖزُک خیال چھُ تھاوُن ونٛدس اندر، سُہ گوٚو یہِ کہِ أکِس انسانس پزِ غریٖبن ہُنٛد، یعنی غریٖب تھاوٕنۍ پننہِ زندگی اندر یاد، خاص کر یتھ ونٛدس اندر تھاوٕنۍ یاد۔ اکھ انسان ییٚلہِ پنُن گرٕ آسہِ اژان، أمِس آسہِ اللہ تعالیٰ ہن اکھ عالیشان گرٕ کوٚرمُت عطا۔ امہِ پتہٕ پزِ أمِس سونٛچُن کہِ سانہِ سوسایٹی اندر، سٲنِس یتھ علاقس منٛز ما چھُ کانٛہہ سُہ نفر ییٚمِس ییٚمہِ گرٕ نِش محروم چھُ، ییٚمِس نہٕ طاقت چھُ پنُن گرٕ بناونُک کِہیٖنۍ۔ انسانس پزِ یہِ غور کرُن۔ یِتھے کٔنۍ ییٚلہِ أسۍ شامن آسو پننٮ۪ن بسترن اندر آرام کران، مختلف قٕسمٕکۍ بستر آسو پانس پٮ۪ٹھ تھاوان، امہِ پتہٕ پزِ سونٛچُن کہِ کانٛہہ غریٖب ما آسہِ سُہ یُس اکہِ بستر خٲطرٕ آسہِ تڑپان، ییٚمِس نہٕ پنُن پان آسہِ طاقت ییٚمہِ سردی نِش بچاونہٕ خٲطرٕ کینٛہہ۔ انسان آسہِ غور کران اتھ چیٖزس پٮ۪ٹھ۔ یِتھے کٔنۍ آسہِ انسان وٕچھان کہِ ونٛدس اندر چھِ مختلف قٕسمٕکۍ، یعنی سختی أکِس انسانس پٮ۪وان وٕچھنہِ۔ اکھ انسان چھُ رٮ۪تہٕ کٲلِس آسان زینان، ونٛدس چھُ بعض اوقات امہِ اعتبار کمی گژھان زیننس اندر۔ اکھ انسان وٕچھِ کہِ اگر بہٕ گرس اندر مختلف قٕسمٕکۍ پکوان چھُس کھٮ۪وان، مختلف قٕسمٕکۍ چیٖز چھُس کھٮ۪وان، خبر کانٛہہ ہمساے ما چھُ میون کانٛہہ، یتھ محلس اندر ما چھُ کانٛہہ نفر سُہ ییٚمِس نہٕ اکھ چیٖز پنُن عیال کھیٛاونُک طاقت چھُ کِہیٖنۍ۔ امہِ پتہٕ گژھِ اکھ انسان گژھُن تیار کہِ یِتھ کٔنۍ بہٕ چھُس پنٕنۍ پان بچاوان، پنُن اہل و عیال بچاوان ییٚمہِ سردی نِش، یہِ غریٖب، یہِ تہِ گوٚژھ ہٮ۪کُن پننِس اہل و عیالس بچٲیِتھ، یہِ تہِ گوٚژھ ہٮ۪کُن پننِس اہل عیالس کھیانٲیِتھ۔ اور حدیث مبارکس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ کانٛہہ انسان چھُ کٲنٛسہِ ہٕنٛز دُنیٲیی سختی کران دوٗر، اگر کانٛہہ انسان کٲنٛسہِ وٕچھ دُنیٲیی سختی، امہِ پتہٕ کرِ أمۍ سٕنٛز یہِ دُنیٲیی سختی دوٗر، فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، اللہ تعالیٰ کرِ أمۍ سٕنٛز سۄ سختی دوٗر، ییٚمیُک سامنہٕ أمِس آخرتس منٛز پیٚیہِ ہا کرُن۔ اُخروی سختی کرِ أمِس اللہ تعالیٰ دوٗر، ییٚلہِ یہِ کٲنٛسہِ ہٕنٛز دُنیٲیی سختی کرِ دوٗر۔ تُہۍ وٕچھِو، اکھ انسان کۭژاہ کوٗشش چھُ امہِ خٲطرٕ کران، کۭژاہ زیادٕ دوڑ دھوپ چھُ اکھ مسلمان امہِ خٲطرٕ کران، تاکہِ یِم غریٖب چھِ سٲنِس علاقس اندر، یِمن گٔژھ نہٕ کُنہِ قٕسمٕچ سختی گژھٕنۍ یتھ ونٛدس اندر محسوٗس۔ اور یہِ غریٖبن خٲطرٕ خیال تھاوُن، یہِ چھِ اکھ عظیٖم عبادت دیٖن اسلامن دیُتمُت کران۔ ونٛدٕ کیو عظیٖم سبقو اندر چھُ یہِ اکھ سبق کہِ اکھ انسان کرِ امہِ چیٖزُک اہتمام۔ اور امہِ پتہٕ بیٛاکھ سبق یُس أکِس انسانس یتھ ونٛدس اندر چھُ یاد تھاوُن، سُہ گوٚو یہِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "المسلم من سلم المسلمون من لسانه ويده۔" مسلمان سٕنٛز ڈیفینیشن کٔرٕکھ بیان۔ مسلمان کُس گوٚو، تٔمۍ سُنٛد تعارف کوٚرُکھ بیان یتھ حدیث مبارکس منٛز رسول اللہ صلی اللہ علیہ وسلمو۔ اور أکِس انسانس چھُنہٕ یہِ مسلہٕ کٲنٛسہِ مفتیَس پرٛژھنٕچ ضروٗرت کینٛہہ۔ اکھ انسان پرٛژھِ یہِ دِلس کہِ مےٚ منٛز چھا یہِ وصف کِنہٕ نہ۔ اکھ انسان گژھِ پننِس پانس مخاطب، امہِ پتہٕ وٕچھِ کہِ مےٚ منٛز چھا یہِ وصف کِنہٕ نہ، بہٕ چھُسا حقیٖقی مسلمان کِنہٕ نہ، کِنہٕ میٲنِس اسلامس اندر چھِ کمزوری۔ سُہ فرموو کہِ مسلمان، امِچ نشٲنی چھےٚ یہِ کہِ یہِ آسہِ باقین مسلمانن محفوٗظ تھاوان پننہِ اتھٕ کہِ شرٕ نِش اور پننہِ زبانہِ ہٕنٛدِ شرٕ نِش۔ پنُن اتھٕ آسہِ نہٕ یہِ استعمال کران کینٛہہ کٲنٛسہِ ہٕنٛدِ شرٕ خٲطرٕ، یا پنٕنۍ زبان آسہِ نہٕ یہِ استعمال کران کٲنٛسہِ ہٕنٛدِ شرٕ خٲطرٕ کینٛہہ۔ ییٚلہِ أکِس انسانس اندر یِم زٕ چیٖز یِن، یہِ چھےٚ أمِس اندر مسلمانی، بہتریٖن مسلمان آسنٕچ نشٲنی۔ ونٛدس اندر چھُ أکِس انسانس غور کرُن۔ تُہۍ وٕچھِو، شیٖن ییٚلہِ ونٛدس اندر چھُ پٮ۪وان، اکثر لوٗکھ، اکثر گرٕ وٲلۍ چھِ پننہِ گرٕ آنگنہٕ منٛز شیٖن کڑان، امہِ پتہٕ چھِ یِم سڑکہِ پٮ۪ٹھ یہِ شیٖن تراوان۔ مسلمان واتناوان اتھ سۭتۍ تکلیف، عوام الناسس چھِ اتھ سۭتۍ واتناوان تکلیف۔ یِتھے کٔنۍ اکھ انسان چھُ، أمِس چھُ آنگنس منٛز آب آسان، یہِ چھُ یِہوٚے آب سڑکہِ پٮ۪ٹھ تراوان۔ اگرے أکِس مسلمانس یہِ شیٖن 10 دۄہن، 20 دۄہن پننِس آنگنس منٛز روزِ، امہِ سۭتۍ کۄس مسلہٕ گژھِ أمِس؟ مگر اگرے یِہوٚے یہِ شیٖن سڑکہِ پٮ۪ٹھ ترایہِ، امہِ پتہٕ ووت مسلمانن تکلیف۔ کانٛہہ انسان آسہِ، یہِ کرِ أمِس خٲطرٕ بد دُعا، امہِ پتہٕ چھُ یہِ ونان کہِ مےٚ کیٛازِ چھُ گرس منٛز فلٲنی مُصیبت، مےٚ کیٛازِ چھُ فلٲنی مُصیبت گرس منٛز؟ وجہ چھُ آسان یہِ امیُک پانے بنیومُت۔ گوٚو ونٛدس اندر چھُ تھاوُن یاد، کٲنٛسے مسلمانس چھُنہٕ تکلیف واتناوُن۔ یِتھے کٔنۍ چھُ بعض اوقات کانٛہہ انسان، یہِ چھُ آسان گرمی، یعنی گرمی خٲطرٕ بِہِتھ کُنہِ جایہِ، بیٛاکھ نفر چھُ گژھان، أمِس چھِ آسان واریاہ زیادٕ گرمی گٔمٕژ، یہِ چھُ دروازٕ تھاوان یَلہٕ تاکہِ مےٚ گژھِ سردی یِنۍ، بیٚکِس مسلمانس چھُ تکلیف واتناوان۔ یہِ چھُ مکانس دار تھاوان یَلَے، أمِس چھِ آسان سردی ہٕنٛز ضروٗرت، مگر بیٚکِس مسلمانس چھِ آسان واریاہ زیادٕ سردی لٔجمٕژ، یہِ چھُ أمِس تکلیف واتناوان۔ امہِ قٕسمٕکۍ چھِ بے شُمار تکلیف، یِمو نِش أکِس اِنسانس پنُن پان چھُ بچاوُن، یِمو نِش أکِس اِنسانس پنُن پان چھُ دوٗر تھاوُن، تاکہِ اکھ اِنسان یہِ بنہِ بہتریٖن مُسلمان، اکھ اِنسان أمۍ سٕنٛدِ سۭتۍ واتہِ نہٕ کٲنٛسے اِنسانس تکلیف۔ یِتھے کٔنۍ بعض اوقات چھُ اکھ اِنسان پننہِ زبٲنۍ سۭتۍ بیٚکِس مُسلمانس تکلیف واتناوان، پننہِ زبٲنۍ سۭتۍ تِم الفاظ کران بیان، ییٚمہِ سۭتۍ أکِس مُسلمان سُنٛد دِل چھُ پھٕٹان، ییٚمہِ سۭتۍ أکِس اِنسان سٕنٛدِس جذباتس چھُ تکلیف واتان۔ امہِ پتہٕ چھُ سُہ بعض اوقات بد دُعا کران، بعض اوقات فلٲنی چیٖز کران، پتہٕ چھُ اِنسانس تکلیف واتان۔ اور حدیث مبارکس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم صحابن مخاطب گٔژھِتھ فرمووُکھ، اے میانیو صحابو، یتھ اُمتس منٛز کُس اِنسان چھُ مفلس؟ کُس چھُ میانہِ اُمت منٛز سُہ نفر یُس مفلس چھُ؟ صحابو کوٚر بیان، فرمووُکھ، ییٚمِس نہٕ دینار آسن، ییٚمِس نہٕ درہم آسن، یِہوٚے حظ گوٚو مفلس۔ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، نہ، حقیقی مفلس گوٚو سُہ، ییٚمۍ دُنیاہس اندر آسہِ عملن ہُنٛد انبار کوٚرمُت، ییٚمِس نماز پران پران آسہِ پننِس ڈیکس توٚرمُت نشان، ییٚمِس عبادتن ہُنٛد اکھ پہاڑ آسہِ سۭتۍ، یِہوٚے ییٚلہِ قیامتٕکۍ دۄہ کھڑا یی کرنہٕ، اَمہِ پتہٕ یی أمِس متعلق فٲصلہٕ بوزناونہٕ کہِ یہِ چھُ جنتی۔ یپٲرۍ گژھِ اکھ نفر کھڑا، دَپٮ۪س، اے رۄبا، آز چھُ انصافُک دۄہ، آز چھُ سُہ دۄہ پرٛٮ۪تھ کٲنٛسہِ یی پنُن پنُن انصاف دِنہٕ، مگر یہِ چھُ سُہ شخص، أمۍ چھُ مےٚ زبٲنۍ سۭتۍ پھلٲنۍ ٹایمہٕ بُرٕ تکلیف واتنومُت، أمۍ چھُ مےٚ زبٲنۍ سۭتۍ پھلٲنۍ ٹایمہٕ بُرٕ ووٚنمُت۔ اَمہِ پتہٕ پٮ۪ن أمِس شخصس پننہِ عملہٕ دِنہِ اور یِم پٮ۪نس أمِس نفرس دِنہِ، ییٚمِس أمۍ تکلیف آسہِ واتنومُت زبٲنۍ سۭتۍ۔ یِتھے کٔنۍ گژھِ بیٛاکھ نفر کھڑا، دَپٮ۪س، اے رۄبا، أمۍ چھُ مےٚ پننہِ اَتھٕ سۭتۍ پھلٲنۍ دۄہ تکلیف واتنومُت۔ یِتھے کٔنۍ اکھ اکھ نفر آسہِ کھڑا گژھان، یُس أمِس عملن ہُنٛد اکھ انبار اوس، پہاڑ اوس، یہِ عملہٕ روزن نہٕ اَتہِ کِہیٖنۍ موٗجوٗد۔ یِم پٮ۪ن أمِس تِمن لُکن اندر بٲگراونہِ، تقسیٖم کرنہِ، یِمن أمۍ دُنیاہس اندر آسہِ تکلیف واتنومُت۔ گوٚو، یِہوٚے کوٚرُکھ بیان، یِہوٚے چھُ حقیٖقی مُفلِس۔ یِہوٚے چھُ ییٚمہِ اُمتُک ساروی کھۄتہٕ زیادٕ غریٖب، ساروی کھۄتہٕ زیادٕ نوتوان۔ گوٚو، مُسلمانو، اَمہِ چیٖزُک چھُ خیال تھاوُن۔ یِنہٕ أسۍ اَکہِ طرفہٕ آسو نٮ۪ماز پران، روزٕ تھاوان، بیٚیہِ طرفہٕ آسو مُسلمانن تکلیٖف واتناوان، بیٚیہِ طرفہٕ آسو مُسلمانن شر واتناوان، اَمہِ نِش چھُ پنُن پان بچاوُن۔ یِتھے کٔنۍ ونٛدس اندر یُس بیٛاکھ سبق چھُ، سُہ گوٚو یہِ کہِ اَسہِ پزِ اللہ تعالیٰ ہس کُن شُکُر کرُن۔ اللہ تعالیٰ ہن چھُ سون دیٖنِ اسلام واریاہ زیادٕ آسان بنوومُت۔ اللہ تعالیٰ ہن چھُ دیٖنِ اسلام تیوٗتاہ آسان بنوومُت، پرٛٮ۪تھ کانٛہہ انسان ہیٚکہِ اتھ دیٖنِ اسلامس پٮ۪ٹھ عمل کٔرِتھ۔ واریاہ زیادٕ تِم لوٗکھ یِم یتھ دیٖنِ اسلامس تیوٗتاہ زیادٕ مُشکِل چھِ بناوان، اکھ انسان چھُ دیٖنہٕ نِش بعض اوقات دوٗرٕے ژلان۔ یہِ چھُ ونان کہِ میٲنۍ کٲم چھنہٕ اتھ دیٖنس پٮ۪ٹھ عمل کرٕنۍ کینٛہہ۔ بعض اوقات اگر کانٛہہ انسان آسہِ، أمِس چھُ بعض اوقات کانٛہہ تکلیف دُنیاہس اندر، اور یہِ ہیٚکہِ نہٕ کانٛہہ عبادت کٔرِتھ کینٛہہ، یا یہِ ہیٚکہِ نہٕ عبادت تِتھ کٔنۍ کٔرِتھ کینٛہہ یِتھ کٔنۍ اسلامن امیُک حُکم اوس کوٚرمُت۔ اور اسلام چھُ أمِس ونان کہِ ژےٚ چھُے نہٕ پنُن پان مجبوٗر کرُن کینٛہہ۔ اسلامٕے چھُ أمِس شخصس خٲطرٕ امہِ ساتہٕ جُکان، شریعتٕے چھِ أمِس خٲطرٕ جُکان، دپان چھُس، یِتھ کٔنۍ ژےٚ وۄنۍ سہوٗلیت گژھِ، یِتھے کٔنۍ پر ژٕ نٮ۪ماز۔ اگر نہٕ ژےٚ وضوٗ کرنُک طاقت چھُے کینٛہہ، ژٕ کر تیمم، نہ کہِ اسلام چھُ انسانس مجبوٗر کران، نہ ژےٚ چھُے ضروٗری وضوٗ کرُن۔ آسان چھُ دیٖنِ اسلام۔ اور ونٛدس اندر چھِ امچہِ آسٲنی زیادٕ انسانس نظرِ یِوان۔ اکھ انسان چھُ، أمِس چھےٚ وضوٗ کرنٕچ ضروٗرت اور آب چھُ واریاہ زیادٕ سرد۔ اسلامس اندر چھُ جٲیز کہِ یہِ انسان ہیٚکہِ پنٕنۍ جسمٕکۍ اعضا اکے اکے لٹہِ چھٔلِتھ۔ یہِ ہیٚکہِ پنٕنۍ نٔر اکے لٹہِ چھٔلِتھ۔ یہِ ہیٚکہِ پننِس بٕتھِس اکے لٹہِ آب ترٲوِتھ۔ پننِس ٲسس نستہِ اکے اکے لٹہِ ہیٚکہِ یہِ آب ترٲوِتھ۔ أمۍ سُنٛد وضوٗ چھُ صحیح۔ یِتھے کٔنۍ ونٛدس اندر چھِ بیٛاکھ خوٗبی یہِ، اکھ انسان یہِ چھُ پننِس موزس پٮ۪ٹھ مسح کران۔ اور أمِس پزِ ضروٗر پننِس موزس پٮ۪ٹھ مسح کرُن۔ مگر یتھ موزس پٮ۪ٹھ یہِ مسح کرِ، اتھ متعلق چھُ علماء کرامو کٔرمٕتۍ بیان، ترٛےٚ شرط گژھن آسٕنۍ یتھ موزس پٮ۪ٹھ۔ گۄڈٕنیُک شرط چھُ یہِ، چاہے یہِ موزٕ آسہِ، چاہے یہِ مٔسۍ آسہِ، یہِ گژھِ آسٕنۍ کُنہِ پاک چیٖزس آمٕژ بناونہٕ۔ یہِ گژھِ نہٕ آسٕنۍ کُنہِ حرام بستہٕ یا حرام چیٖزس آمٕژ بناونہٕ کِہیٖنۍ۔ اور دوٚیِم چیٖز، سُہ گوٚو یہِ کہِ ییٚلہِ اکھ انسان یہِ موزٕ لاگہِ یا یہِ مٔسۍ لاگہِ، یہِ گژھِ آسُن أمۍ گۄڈٕنٮ۪تھ مُکمل وضوٗ کوٚرمُت، اَمہِ پتہٕ گژھِ آسُن أمۍ یہِ موزٕ لوگمُت، اَمہِ پتہٕ گژھِ آسُن أمۍ یہِ مٔسۍ لٲجمٕژ۔ اور ترٛیٚیِم شرط، سُہ گوٚو یہِ کہِ اَتھ موزس یا مَسہِ پٮ۪ٹھ گژھِ آسٕنۍ وُنہِ مُدت باقٕے۔ اسلامن چھُ اکھ مُدت تھٲومٕژ۔ اگر کانٛہہ انسان آسہِ، یہِ چھُ مُقیٖم، یہِ چھُ پننِس گرس اندر، یِتھ کٔنۍ أسۍ چھِ پننِس گرس اندر، أمِس خٲطرٕ چھِ مُدت، یہِ ہیٚکہِ أکِس موزس پٮ۪ٹھ أکِس دۄہس تہٕ أکِس راتس مسح کٔرِتھ۔ اگر یہِ مُدت ٲس مۄکلیمٕژ، گوٚو شرط چھُ مۄکلیومُت، تیٚلہِ ہیٚکہِ نہٕ پتہٕ یہِ اتھ پٮ۪ٹھ مسح کٔرِتھ بیٚیہِ کِہیٖنۍ۔ یِتھے کٔنۍ اگر کانٛہہ انسان آسہِ مُسافِر، سفرس اندر آسہِ، أمِس خٲطرٕ چھُ اسلامن مُدت کٔرمٕژ بیان 3 دۄہ اور 3 رات۔ 3 دۄہن تہٕ 3 راتن ہیٚکہِ اتھ پٮ۪ٹھ یہِ کٔرِتھ۔ یِتھے کٔنۍ اگر کانٛہہ انسان آسہِ، أمِس آسہِ غسل کھوٚتمُت، غسل آسہِ أمِس واجب، اور آب چھُ واریاہ زیادٕ سرد، أمِس چھُ پتہ کہِ اگر بہٕ امہِ آبہٕ سۭتۍ غسل کرٕ، بہٕ ہیٚکہٕ یا بٮ۪مار گٔژھِتھ یا باقٕے کانٛہہ تکلیف ہیٚکہِ مےٚ گٔژھِتھ۔ شریعت چھُ أمِس اجازت دِوان، یہِ ہیٚکہِ امہِ وضوٗ بدل، امہِ غسلہٕ بدل تیمم کٔرِتھ۔ یہِ ہیٚکہِ تیمم کٔرِتھ، پننِس پانس دِیہِ نہٕ یہِ کٕہٕنۍ تہِ تکلیف۔ یہِ چھےٚ دیٖنِ اسلامٕچ آسٲنی۔ یِتھے کٔنۍ چھےٚ بے شُمار آسٲنی یِم دیٖنِ اسلامن چھِ بیان کٔرمٕژ۔ اور یِتھے کٔنۍ اکھ انسان ونٛدس پٮ۪ٹھ غور و فکر ییٚلہِ یہِ کرِ، بیٛاکھ سبق گژھِ أمِس حٲصِل، سُہ گوٚو یہِ، کثیٖر لُکن ہُنٛد تعداد چھُ تِم، یِہُنٛد معاشُک، یِہُنٛد زیننُک تعلق ییٚتھۍ ونٛدس سۭتۍ چھُ۔ تِم چھِ پننِس عیالس پکناوان مگر ونٛدس منٛز چھِ تِم پونٛسہٕ زینان، پنُن مال زینان، امہِ پتہٕ چھِ ؤریس پننِس عیالس پکناوان۔ کانٛہہ مُسلمان بوے چھُ، یہِ چھُ کانٛگٕر بناوان، یہِ کانٛگٕر أمۍ سٕنٛز چھِ صرف یتھ ونٛدس منٛز چلان۔ یِتھے کٔنۍ کانٛہہ چھُ سُہ یُس کملہٕ چھُ کٕنان، یا تِم پلو یِم أسۍ ونٛدس منٛز چھِ لاگان، أمۍ سُنٛد یہِ کار چھُ ییٚتھۍ ونٛدس منٛز چلان۔ یِتھے کٔنۍ چھِ امہِ بغٲر بے شُمار، یعنی، چیٖز یُس اکھ انسان غور و فکر کرِ، امہِ پتہٕ لبہِ بے شُمار چیٖز یتھ ونٛدس اندر۔ امہِ پتہٕ باسہِ أمِس کہِ یہِ ونٛدٕ چھُنہٕ سانہِ خٲطرٕ مُضِر کینٛہہ، بلکہِ اتھ منٛز چھُ رۄبن بے شُمار خٲر تھٲومٕتۍ۔ اللہ تعالیٰ ہس کرو أسۍ دعا، اللہ تعالیٰ کٔرِن اَسہِ تِم سٲری خٲر عطا، اللہ تعالیٰ کٔرِن اَسہِ تِم سٲری خٲر عطا، اور اللہ تعالیٰ کٔرِن اَسہِ ہدایت عطا، اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن مغفرت، اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن مغفرت۔ وآخر دعوانا الحمد لله رب العالمين.